کٔنۍ مےٚ ووٚن تۄہہِ حظ کہِ سایکوسِس چھُ آسان یِہوٚے تَپھ ہیوٗ۔ ییٚلہِ اِنسانَس تَپھ چھُ کھَسان، تَپَس چھِ أسۍ دِوان ٹایلِنال یا پیراسِٹمال، یَتھ تُہۍ ؤنِوس، مگر تَمہِ علاوٕ چھِ پَتہٕ أمِس أسۍ بٕلَڈ ٹٮ۪سٹ کَران۔ بٕلَڈ ٹٮ۪سٹ چھُس کَران، ڈاکٹر چھُس حظ چھاتہِ وٕچھان، یٔڈ چھُس وٕچھان، یا کَلَس چھُس وٕچھان، أچھَن چھُس وٕچھان، کَنَس چھُس وٕچھان، تہٕ یہِ چھِ وٕچھان کہِ بِذٲتی یہِ تَپھ آو کَتہِ پٮ۪ٹھ تہٕ اَمیُک وجہ کیٛاہ چھُ۔ یِتھَے کٔنۍ چھُ حظ آسان یہِ سایکوسِس۔ ییٚلہِ سایکوسِس چھُ اِنسانَس گژھان، تَمہِ پَتہٕ چھِ وٕچھان کہِ وجہ کیٛاہ چھُ، اَصلی ذہنی تکلیٖف کیٛاہ چھُ۔ چوٗنٛکہِ سایکوسِس یُس چھُ حظ، یہِ چھُنہٕ بظٲہری چھَنہٕ یہِ اَکھ ذہنی تکلیٖف کینٛہہ، یہِ چھُ اَکھ ذہنی سٹیٹ۔ تہٕ مگر یہِ چھُ کُنہِ ذہنی تکلیٖفَس منٛز چھُ یہِ سایکوسِس حظ گژھان۔ تہٕ تَتھ منٛز چھُ ساروی کھۄتہٕ عام ذہنی تکلیٖف، یَتھ منٛز کہِ یہِ سایکوسِس گژھِ، تَتھ چھِ أسۍ وَنان حظ سکِزوفرٛینیا۔ سکِزوفرٛینیا چھُ اَکھ سیٖریَس ذہنی تکلیٖف، یُس کہِ عام طور پے جِنیٹِک چھُ آسان، یعنی کہِ وراثتی چھُ آسان۔ یُس یہِ سکِزوفرٛینیا تکلیٖف چھُ حظ، یہِ چھُ أکِس اِنسانَس منٛز سُلہِ سُلہِ اظہار گژھان۔ جیسے کہِ اگر یہِ بَچہٕ آسہِ 15 وُہُر، 16 وُہُر، تَمہِ پَتہٕ چھِ أمِس منٛز کینٛہہ کینٛہہ سِمپٹم اَمہِ سکِزوفرٛینِک اظہار گژھان۔ جیسے کہِ یِہوٚے کہِ یہِ حظ یہِ دوس چھِس نہٕ آسان کینٛہہ، دوستَن سۭتۍ چھُنہٕ وۄتھان بیٚہان، کُن زوٚن چھُ روزان، سکوٗلَس منٛز چھُنہٕ صحیح پٲٹھۍ ہٮ۪کان کٲم کٔرِتھ کینٛہہ، پنٛنہِ صفٲیی ہُنٛد خیال چھُنہٕ یِوان کینٛہہ۔ تہٕ تَمہِ پَتہٕ ییٚلہِ یہِ بوٚڑ بوٚڑ چھُ گژھان، 20 پٮ۪ٹھٕ 25 ؤرِیَس تانٮ۪تھ چھِ أمِس منٛز حظ پَتہٕ یِم پوٗرٕ یِم سِمپٹم ہٮ۪کان نیٖرِتھ۔ جیسے تَتھ منٛز گوٚو یِہوٚے آوازٕ گژھنہِ، ڈِلوٗجن، عجیٖب و غریٖب قٕسمٕچ سونٛچ أمِس منٛز پٲدٕ گژھٕنۍ، شرارت کَرُن، کَتھ نہٕ کَرُن باقیَن سۭتۍ، کٲنٛسہِ سۭتۍ سَمکھُن نہٕ کینٛہہ، کَمرَس منٛز بِلکُل بنٛد، الگ تھلگ روزُن، ٹایمَس پٮ۪ٹھ نہٕ کھیوٚن، پَنُن کیر نہٕ کَرُن۔ ییٚلہِ أمۍ یہِ سایکایٹرِسٹَس نِمون، سُہ چھُ أمِس سوال پرٛژھان، سُہ چھُ أمِس وٕچھان، أمۍ سٕنٛدٮ۪ن عیالَن چھُ سُہ سوال پرٛژھان، تہٕ تَمہِ پَتہٕ چھُ سُہ ہٮ۪کان ڈایگنوز کٔرِتھ حظ کہِ نہ، واقعی چھُ سکِزوفرٛینیا۔ وۄنۍ گوٚو، ٹٮ۪سٹ چھِ آسان ضروٗری کَرُن، کیٛازِکہِ کینٛہہ باقٕے جسمٲنی کینٛہہ بٮ۪مارِ چھِ، تکلیٖف چھِ، یَتھ منٛز کہِ أکِس اِنسانَس ہیٚکہِ سایکوسِس گٔژھِتھ۔ تَتھ منٛز ووٚن مےٚ تۄہہِ کہِ ڈرٛگ ایڈِکشَن چھُ حظ اَکھ سُہ بَڑٕ عام تکلیٖف، یَتھ منٛز کہِ أکِس اِنسانَس منٛز یہِ سایکوسِس ہیٚکہِ گٔژھِتھ۔ تَتھ منٛز چھُ أمِس پِشاب ٹٮ۪سٹ چھِس کَران، خوٗنہٕ ٹٮ۪سٹ چھِس کَران، تہٕ تِمَن ڈرٛگَن منٛز گوٚو جیسے کوکین چھُ حظ اَکھ ڈرٛگ، بیٛاکھ یَتھ أسۍ وَنان چھِ سپیٖڈ چھُ اَکھ، ایمفیٹامینز، تِم تِم ڈرٛگٕز چھِ، LSD چھُ حظ ڈرٛگ۔ یہِ زانُن چھُ اَتٮ۪ن ضروٗری، یہِ ہیٚکہِ اَکھ مٲہرٕے ؤنِتھ، یہِ ہیٚکِو نہٕ تُہۍ ؤنِتھ کینٛہہ کہِ أمِس اِنسانَس کَمہِ سۭتۍ چھُ یہِ سایکوسِس گوٚمُت حظ۔ تہٕ یہِ گوٚو سکِزوفرٛینیا، بیٚیہِ ڈرٛگ ایڈِکشَن۔ ترٛیٚیِم اَکھ ذہنی بٮ۪مٲرۍ چھِ، یَتھ منٛز کہِ یہِ سایکوسِس چھُ عام گژھان حظ، سُہ گوٚو یَتھ أسۍ وَنان چھِ بایپولر ڈِپرٛٮ۪شَن۔ یِتھ کٔنۍ مےٚ ووٚنمُت چھُ تۄہہِ گۄڈٕ تہِ حظ، ڈِپرٛٮ۪شنَس چھِ زٕ قٕسٕم آسان۔ اَکھ گوٚو حظ سادٕ ڈِپرٛٮ۪شَن۔ سادٕ ڈِپرٛٮ۪شنَس منٛز چھُنہٕ عام طور پے سایکوسِس گژھان کینٛہہ۔ وۄنۍ گوٚو، یہِ چھُ آمُت وٕچھنہٕ کہِ اگر کُنہِ وقتہٕ کٲنٛسہِ شخصَس منٛز، خاص طور سے زَنانَن منٛز چھُ آمُت وٕچھنہٕ کہِ اگر تٔمِس منٛز ڈِپرٛٮ۪شنٕچ شِدت تیٖژاہ بَڑِ یا تَمِچ حد گژھِ واریاہ زیادٕ، یہِ علاج مانہِ نہٕ کَرُن، کُنہِ وقتہٕ چھُ سُہ ڈِپرٛٮ۪شَن حظ تیوٗتاہ أمِس منٛز سیٖریَس گژھان کہِ یہِ ہیٚکہِ اَکھ سایکاٹِک بٔنِتھ، یعنی کہِ أمِس منٛز ہیٚکہِ سایکوسِس ہِش حالت پٲدٕ گٔژھِتھ۔ یہِ ہیٚکہِ کھٮ۪ن ترٛٲوِتھ، خیال نہٕ کٔرِتھ، آوازٕ گژھن کَنَن منٛز، یِم ڈِلوٗجن گژھن، تہٕ بِلکُل یہِ حظ، یِتھ کٔنۍ مےٚ ووٚن تۄہہِ، نارمل طریٖقَس منٛز ہیٚکہِ نہٕ یہِ کَتھ باتھ کٔرِتھ کینٛہہ، سُہ چھُ گژھان حظ۔ تہٕ بیٚیہِ چھُ گژھان حظ بٕڑَن منٛز، یُس بٕڑٕ شخص آسہِ، ییٚمِس کہِ ایج آسہِ واریاہ، اگر تٔمِس منٛز ڈِپرٛٮ۪شَن گژھِ تہٕ واریاہ سِویَر ڈِپرٛٮ۪شَن، سیٖریَس ڈِپرٛٮ۪شَن گژھِ، تٔمِس منٛز چھُ ہٮ۪کان کُنہِ ساتہٕ یہِ سایکوسِس گٔژھِتھ یا یہِ سایکوسِسٕچ ہِش حالت تٔمۍ سٕنٛدِس ذہنَس منٛز گٔژھِتھ۔ یہِ بایپولر ڈِپرٛٮ۪شَن یُس چھُ آسان حظ، اَتھ پٮ۪ٹھ بَناو بہٕ تۄہہِ الگ ویٖڈیو، یَتھ منٛز کہِ بہٕ تۄہہِ وَنہٕ اَمِکۍ سِمپٹم کیٛاہ چھِ آسان۔ وۄنۍ گوٚو، بایپولر ڈِپرٛٮ۪شنَس منٛز ییٚلہِ اِنسانَس چھُ حظ گژھان، تٔمِس منٛز چھُ کُنہِ وقتہٕ یہِ ڈِپرٛٮ۪شَن گژھان تہٕ کُنہِ ساتہٕ چھُ تٔمِس منٛز اَکھ بیٛاکھ اَکھ ذہنی سٹیٹ پٲدٕ گژھان، یَتھ أسۍ وَنان چھِ مینیا۔ تہٕ مینیا کیٛاہ گوٚو، یہِ وَنہٕ بہٕ حظ تۄہہِ بیٚیِس ویٖڈیوَس منٛز۔ وۄنۍ گوٚو، تھوڑا بہت وَنہٕ بہٕ کہِ اَتھ مینیَس منٛز چھُ یِہوٚے ڈوپامینٕچ شِدت چھِ زیادٕ گژھان۔ أمۍ سُنٛد ذہن چھُ واریاہ یہِ ڈوپامین بَناوان، ییٚمہِ سۭتۍ کہِ یہِ ایگریشن، یعنی کہِ شرارت چھُ کران، کَتھ چھُ تیز تیز کران، پونٛسہٕ چھُ واریاہ زیادٕ خرچاوان، عجیٖب و غریٖب قٕسمٕچ حالت چھِ أمِس گژھان حظ، تہٕ بیٚیہِ چھُ أمِس منٛز یہِ سایکوسِس ہٮ۪کان پٲدٕ گٔژھِتھ۔ ییٚلہِ أمِس منٛز سایکوسِس چھُ پٲدٕ گژھان أکِس بایپولر مینیَس منٛز حظ، تَمہِ وقتہٕ چھِ أمِس یِم بَڑٕ یَتھ أسۍ وَنان چھِ حظ ڈِلوٗجنز آف گرٛینڈیاسری یا گرٛینڈیوز ڈِلوٗجنز، یعنی کہِ أمِس چھِ تِتھۍ یِم خیالات یِوان، تِتھۍ یہِ بِلیٖف سِسٹَم پٲدٕ گژھان کہِ أمِس چھُ باسان، یا چھُ کُنہِ وقتہٕ یہِ وَنان، بہٕ چھُس نعوذ باللہ خۄدا، یا چھُ وَنان، بہٕ چھُس نعوذ باللہ پیغمبر، یا چھُ وَنان، مےٚ منٛز چھِ تِم پاوَر کہِ بہٕ ہٮ۪کہٕ سورُے دُنیا تہس نہس کٔرِتھ، یا مےٚ منٛز چھِ تِم پاوَر کہِ بہٕ ہٮ۪کہٕ کانٛہہ تہِ کٲم کٔرِتھ۔ چھُ أمِس پنٛنہِ جایہِ باسان کہِ بہٕ چھُس بَڑٕ اَکھ تھدِ قٕسمُک نفر، مےٚ ہی پاورٕے چھُنہٕ کٲنٛسہِ، یُس مےٚ شہرت چھِ، سۄ چھَنہٕ کٲنٛسہِ۔ تہٕ بَڑٕ اَکھ عجیٖب و غریٖب قٕسمٕچ اَکھ حالت چھِ پٲدٕ گژھان کہِ باقی سارنٕے لُکَن چھُ حظ یکدم پاے لگان کہِ أمِس شخصہٕ سُنٛد ذہن یُس چھُ، یہِ چھُنہٕ ٹھیٖک پٲٹھۍ کٲم کران کینٛہہ۔ تہٕ وۄنۍ گوٚو، بیٚیہِ چھَس بہٕ وَنان حظ، سانٮ۪ن سوسایٹِیَن منٛز چوٗنٛکہِ سٹِگما چھُ اَتھ سٲنِس ذہنی تکلیٖفَس منٛز، یِم چھِنہٕ یہِ ہٮ۪کان سَمجھِتھ کہِ یہِ شخص چھُنہٕ پانہٕ کران کینٛہہ، أمِس چھِ اَسان، أمِس چھِ مذاق کران، تہٕ یہِ چھُ پنٛنہِ فیملی خٲطرٕ تہِ، خۄدا رٔچھِن حظ، اَکہِ قٕسمُک اَکھ شرمناک یہِ حظ یہِ چیٖز بَنان۔ وۄنۍ ییٖتِس کالَس وۄنۍ سُہ تبدیٖلی یی سانٮ۪ن سوسایٹِیَن منٛز، ییٖتِس کالَس لُکَن یہِ فِکرِ تَرِ کہِ کانٛہہ چھُنہٕ بٔچِتھ حظ ذہنی تکلیٖف نِش۔ ہر کٲنٛسہِ اِنسانَس، ییٚمِس اِنسانَس منٛز تہِ ذہن چھُ، تٔمِس ہیٚکہِ کُنہِ نَتہٕ کُنہِ وقتہٕ یہِ ذہنی تکلیٖف گٔژھِتھ۔ آز چھُ ہُمِس منٛز ڈِپرٛٮ۪شَن یا اینٛزایٹی، خۄدا رٔچھِن، پگاہ ہیٚکہِ اَسہِ منٛز تہِ گٔژھِتھ۔ یہِ چھُنہٕ حظ کانٛہہ تہِ چیٖز کہِ أمیٖر چھُ تہٕ یہِ چھُ بٔچِتھ، یا پوٚرمُت لیوٚکھمُت چھُ، سُہ چھُ بٔچِتھ۔ یہِ چھُنہٕ کینٛہہ حظ۔ یہِ ذہن یُس چھُ، یہِ چھُ سانہِ جسمُک اَکھ سُے حصہٕ، یِتھ کٔنۍ باقٕے حصہٕ چھِ۔ اَتھ منٛز تہِ ہیٚکہِ کٔمی پیٖشی گٔژھِتھ، اَتھ منٛز تہِ ہیٚکہِ سٹرٛٮ۪س گٔژھِتھ۔ حظ کینٛہہ میڈِکل کنڈِشن چھِ تِژھٕ، کینٛہہ میڈِکل ڈایگنوسِس چھِ تِتھۍ، یَتھ منٛز کہِ کُنہِ وقتہٕ سایکوسِس چھُ ہٮ۪کان گٔژھِتھ۔ جیسے کہِ مےٚ اوس حظ اَکھ پیشنٹ، ییٚلہِ اَسہِ أمِس یہِ حظ معاینہٕ کوٚر، ایٚگزام کوٚر، تہٕ أمِس منٛز اوس نہٕ یہِ سایکوسِسٕے یوت کینٛہہ، تہٕ أمِس ٲسۍ جسمَس منٛز باقٕے باقٕے چینجز تہِ۔ اَوَے چھِ أسۍ حظ کران، یَتھ أسۍ وَنان چھِ نیوٗرولوجِک ایٚگزام، یعنی کہِ أسۍ چھِ أمِس جسمَس منٛز رَگَن ہُنٛد ایٚگزامِنیشن کران۔ تہٕ ییٚلہِ پَتہٕ حظ أمِس MRI آو کرنہٕ، تہٕ تَتہِ درٛاو حظ کہِ أمِس اوس حظ اَکھ رَگَن ہُنٛد تکلیٖف، یَتھ أسۍ کُنہِ وقتہٕ چھِ MS وَنان، خبر تۄہہِ ما آسہِ بوٗزمُت۔ ملٹِپل سِکلروسِس چھِ اَکھ بظٲہِر اَکھ ذہنی تکلیٖف تہِ چھُنہٕ کینٛہہ، یہِ چھُ رَگَن ہُنٛد اَکھ تکلیٖف، تَتھ منٛز چھُ ہٮ۪کان سایکوسِس گٔژھِتھ۔ بیٛاکھ چھُ اَکھ رَگَن ہُنٛد تکلیٖف، یَتھ أسۍ وَنان چھِ حظ ہنٹنگٹنز ڈِزیٖز، تَتھ منٛز ہیٚکہِ سایکوسِس گٔژھِتھ۔ کُنہِ وقتہٕ چھُ تھایرایِڈ یُس چھُ واریاہ کم گژھِ یہِ تھایرایِڈ ہارمون، تَتھ منٛز چھُ ہٮ۪کان سایکوسِس گٔژھِتھ تہٕ بیٚیہِ باقٕے جسمٲنی چینجز ہٮ۪کان گٔژھِتھ۔ خۄدا رٔچھِن، کینٛہہ برٛین ٹیوٗمر چھِ تِتھۍ، تہٕ یِم چھِ کُنہِ خاص جایہِ یِم برٛین ٹیوٗمر آسان، ییٚمہِ وقتہٕ کہِ یِم واریاہ زیادٕ ڈوپمیٖن چھِ بناوان حظ، تَتھ منٛز ہیٚکہِ سایکوسِس گٔژھِتھ۔ کینٛہہ اِنفیکشن چھِ یِم کہِ کَلَس چھِ ہٮ۪کان گٔژھِتھ، دٮ۪ماغَس چھِ ہٮ۪کان اِنفیکشن گٔژھِتھ، تَتھ منٛز ہیٚکہِ سایکوسِس گٔژھِتھ۔ یا بیٛاکھ اَکھ کنڈِشن چھِ، تۄہہِ ما آسہِ بوٗزمُت، یُس کہِ کُنہِ وقتہٕ بُزرگَن منٛز چھُ گژھان، یَتھ أسۍ وَنان چھِ ڈِمٮ۪نشیا، یعنی کہِ یہِ یادداشت یۄس ختم چھِ گژھان تہٕ بیٚیہِ باقٕے چینجز چھِ یِوان یِمَن کینٛہَن بُزرگَن، تہٕ تَتھ چھِ أسۍ وَنان حظ ڈِمٮ۪نشیا۔ ڈِمٮ۪نشیا چھُ سُہ اَکھ ذہنی تکلیٖفٕے چھُ یہِ، یَتھ منٛز کہِ کُنہِ کُنہِ وقتہٕ أمِس بُزرگَس منٛز یہِ سایکوسِس ہیٚکہِ پٲدٕ گٔژھِتھ۔ یہِ بُزرگ یُس چھُ، یہِ چھُ یہِ تۄہہِ وَنہِ کہِ یہِ حظ، مےٚ حظ چھِ عجیٖب و غریٖب قٕسمٕچ شکلہٕ یِوان چھَم، یا سونٛچان چھُ کہِ مےٚ چھُ جسمَس پٮ۪ٹھ کینٛہہ چیٖز پَکان، یا یہِ حظ یہِ شرارت چھُس کھسان، اورُک یورُک چھُ وَنان، یِہوٚے کھٮ۪ن چھُ ترٛاوان۔ کہِ سایکوسِس یُس چھُ حظ، یہِ چھُ الگ الگ ذہنی بٮ۪مارٮ۪ن ہُنٛد اَکھ سِمپٹم۔ خۄدا رٔچھِنۍ، ییٚلہِ اِنسانَس سایکوسِس چھُ گژھان، معاینہٕ کٔرِتھ، ایٚگزام کٔرِتھ، ٹیسٹ کٔرِتھ، أمِس مانِٹر کٔرِتھ، یعنی کہِ أمِس بار بار وٕچھنہٕ پتہٕ چھُ أکِس سایکایٹرسٹس، أکِس ذہنی ڈاکٹرس ننان کہِ بِذٲتی کُس ذہنی تکلیٖف چھُ أمِس، ییٚمہِ سۭتۍ کہِ أمِس سایکوسِس چھُ گوٚمُت حظ۔